تہِ چھُ کران رُت۔ مگر وۄنۍ وٕچھو أسۍ، یہِ کِتھ پٲٹھۍ چھُ رُت کران۔ غلط تہِ چھُنہٕ کران یہِ کٲنٛسہِ سۭتۍ۔ خاص خیال چھُ اَمیُک تھاوُن کہِ خۄداے نہ سا چھُنہٕ غلط کٲنٛسہِ سۭتۍ کران۔ یہِ خۄداے چھُ کران، تہِ چھُ کران رُت۔ دَپان ہسا، یہِ اوس اکھ شہرا، اَتھ اوس پادشاہ اکھ۔ أمِس پادشاہَس اوس ؤزیٖر۔ اَتھ پادشاہی خاندانَس منٛز اوس کینٛہہ دٔلیٖل گژھان پادشاہَس۔ یہِ اوس وَنان یِمَن، ہے، یہِ کیٛاہ دٔلیٖل گٔے؟ یہِ وجہ کیٛاہ گوٚو؟ پادشاہ اوس أمِس ؤزیٖرَس بُلاوان، دَپان اوس، ہے، اَز کیٛاہ دٔلیٖل گٔے یہِ؟ یہِ اوس أمِس ؤزیٖر وَنان، دَپان اوس، پادشاہ، یہِ خۄداے چھُ کران، تہِ چھُ کران رُت۔ اکثر تیٚلہِ کینٛہہ دٔلیٖل أمِس گژھان ٲس، یہِ اوس وَنان، یہِ پادشاہ، یہِ خۄداے چھُ کران، تہِ چھُ کران رُت۔ یہِ خۄداے چھُ کران، تہِ چھُ کران رُت۔ اَکھ دۄہ ہسا گوٚو، پادشاہ چھُ کیٛاہ تام کران، أمِس ژھیٚنۍ اکھ اونٛگُج۔ کیٛاہ گٔے؟ اونٛگُج اکھ ژھیٚنۍ۔ اونٛگُجی اکھ ژھیٚنۍ أمِس۔ تہٕ اوٚنُکھ ؤزیٖر بُلٲوِتھ۔ ؤزیٖرن کٔر کٲم، ؤزیٖرن دوٚپ أمِس، دوٚپنَس، ہے، یہِ کیٛاہ دٔلیٖل گٔے؟ أمۍ دوٚپُس، پادشاہ، یہِ خۄدا چھُ کران، تہِ چھُ کران رُت۔ پادشاہَس کھوٚت جہل، دوٚپُن، ہتا، یہِ کیٛاہ وَنان دۄہ دِ دۄہ دِ، یہِ خۄداے چھُ کران، تہِ چھُ کران رُت، یہِ خۄداے چھُ کران، تہِ چھُ کران رُت۔ أمۍ تُل، دوٚپنَس، ہے، ژٕ نِن سا یہِ ؤزیٖرٕے کٔڑِتھ۔ کوٚڑُکھ ہسا یہِ ؤزیٖر تہٕ أمۍ اوٚن نوٚو ؤزیٖر۔ ییٚلہِ أمۍ نوٚو ؤزیٖر اوٚن، تہٕ طارق صٲب، ژےٚ چھُے بہٕ وَنان۔ ؤنِو حظ۔ ییٚلہِ أمۍ نوٚو ؤزیٖر اوٚن، خیال چھُکھا تھاوان؟ اَوا، اَوا۔ اَتھ گژھِ کَتھِ یاد تھاوُن پوٗرٕ خیال۔ خیال۔ تیٚلہِ چھُ اَمہِ منٛز کانٛہہ فٲیدٕ یِوان، نَتہٕ چھُ پَنُن ٹایم گژھان ضایع۔ ضایع۔ کَتھِ چھُ غور تھاوُن۔ ییٚلہِ أمۍ نوٚو ؤزیٖر وۄنۍ اوٚن، گوٚو ٹھیٖک، ہُہ ؤزیٖر ژھُن أمۍ کٔڑِتھ۔ یِتھ پٲٹھۍ وٕنکیٚن کٲنٛسہِ چھِ ژھٕنان مُلٲزمَس کٔڑِتھ۔ کوٚرُکھ سُہ برخاست، سُہ ہیٚکہِ نہٕ وۄنۍ نوکری تہِ کٔرِتھ کِہیٖنۍ۔ کِہیٖنۍ۔ یِتھَے پٲٹھۍ ژھُنُکھ یہِ کٔڑِتھ، کیٛازِ أمِس کھوٚت پادشاہ زبردست شرارت، أمِس ٲس اوٚنٛگُج ژھیٚنمٕژ۔ یہِ اوس أمِس وَنان یی، دَپان اوس، ہے، یہِ خۄداے چھُ کران، تہِ چھُ کران رُت۔ تہٕ کینٛہہ دۄہ ہسا گٔے منٛزٕ، رٮ۪تھ گوٚوا، پَش گوٚوا، تہٕ أمِس ہسا آو خیال پادشاہَس، دوٚپُن، ہے، بہٕ گژھٕ ہا شِکارَس۔ پادشاہَن اوس اکثر شوق آسان شِکار کرنُک۔ أمۍ تُل فوج لشکر سۭتۍ تہٕ بیٚیہِ چھُس یہِ ؤزیٖر، نوٚو ؤزیٖر۔ یہِ تہِ تُلُن سۭتۍ تہٕ درٛاے شِکارَس۔ مگر یِمن ہسا کوٚر وۄنۍ کینٛہہ تہٕ مگر أکِس جایہِ وٲتۍ یِم تہٕ اَتہِ ہسا وٕچھ یِمو، أمِس پادشاہَس پیٚیہِ نظر، أمۍ وُچھ جانور اکھ، خۄش شکیٖل جانور۔ یہِ چھُ أمِس جانورَس لاران پَتہٕ۔ جانور کَتہِ لَگہِ أمِس؟ نہ۔ مگر یہِ جانور چھُ ییٚتٮ۪ن وۄتھان، ہۄتٮ۪ن چھُ بیٚہان، پادشاہ یوٚتام اوٚتَن چھُ واتان، جانور چھُ اَتٮ۪ن ژَلان۔ بیٚیہِ جایہِ۔ یہِ چھُ واتان بیٚیہِ جایہِ، یہِ چھُ واتان بیٚیہِ جایہِ۔ یوٚتام ہسا یِم زبردست تھٔکۍ۔ تہٕ یہِ فوج یُس اوس، وارٕ وارٕ، وارٕ وارٕ، یِم چھِ فاقے کیٛاہ تام، یِم کَپٲرۍ کھیٚیَن؟ پادشاہَس گوٚو نا کھیوٚن چیوٚن تہِ مٔشتٕے۔ مٔشتٕے۔ سورُے کینٛہہ۔ یُس أمِس پَتہٕ پَتہٕ اوس یہِ فوج، یہِ ہسا وارٕ وارٕ، وارٕ وارٕ تھٔکۍ یِم تہٕ یِم پیٚیہِ۔ یِم چھِنہٕ أمِس وۄنۍ سۭتۍ کِہیٖنۍ۔ کِہیٖنۍ۔ مگر ؤزیٖر چھُ پَکان۔ ؤزیٖر چھُ کوٗشِش کران، یہِ چھُ أمِس پَتہٕ پَتہٕ پَکان، پَتہٕ پَتہٕ پَکان۔ مگر وقت ہسا ووت تہٕ ؤزیٖر تہِ تھوٚک۔ ؤزیٖرَس تہِ ییٚلہِ نہٕ وۄنۍ نہ ووت کِہیٖنۍ کھٮ۪ن، پَتہٕ آیہِ تھکاوٹ تہِ کیٛاہ تام۔ یہِ تہِ ہسا تھوٚک زبردست۔ یہِ ؤزیٖر تہِ پیوٚو۔ مگر پادشاہ چھُ پتہ، مےٚ چھُ پتہٕ پتہٕ فوج لشکر پکان، ؤزیٖر تہِ چھُم پتہٕ پتہٕ۔ یہِ چھُنہٕ پتھ کُن نظرا دِوان کینٛہہ، یہِ چھُ صرف برونٛٹھ کُن وٕچھان أمۍ سٕے جانورس۔ پادشاہ تہِ ہسا تھوٚک وۄنۍ زبردست، یہِ ووت أکِس مٲدانس منٛز، أمِس آیہِ ییٖژاہ تھکاوٹ تہٕ یہِ تہِ پیوٚو۔ پٮ۪نس سۭتی بیوٗٹھ یہِ پتھر، أمۍ ترٛٲو لَر تہٕ أمِس پیٚیہِ أتھۍ سۭتۍ نِندٕر۔ نِندٕر۔ آ، یہِ پیوٚو أتھۍ سۭتۍ۔ یوٚتانۍ ہسا صُبحس گاش آو۔ مگر یِم چھِ وٲتمٕتۍ اَکہِ شہرٕ پٮ۪ٹھ بیٚیِس شہرس۔ یِم چھِنہٕ أتھۍ شہرس منٛز وٕنہِ کینٛہہ۔ کینٛہہ۔ ییٚلہِ یِم اور وٲتۍ، اَتھ شہرس منٛز چھُ اوسمُت قونوٗن، یِمن چھُ اوسمُت اَمہِ دۄہ نفر ضروٗرت۔ دَپان، یِم ہسا ٲسۍ أمِس نفرس اَنان، پتہٕ ٲسۍ أمِس یِم رَتھ کڑان۔ رَتھ۔ سُہ ٲسۍ رَلاوان یِم توٚملَس سا کَتھ ہا کیٛاہ ٲسۍ کَران، یہِ اوس مےٚ پَنُن اَکھ قونوٗن اَکھ تھوٚومُت۔ تہٕ مگر نفر گژھِ ہے یِمَن آسُن تازٕ، خۄش لوٹ نفر۔ یِتھ پٲٹھۍ أسۍ چھِ دَپان، ہے، قۄربان کَرٕہاو، سُہ گوٚژھ آسُن تازٕ۔ تازٕ رُت۔ یِتھَے پٲٹھۍ چھُ یِمو تھوٚومُت پنٛنہِ حِساب، اَتھ منٛز گوٚژھ نفرا آسُن، یُس نہٕ، مطلب، یُس نہٕ واریاہ خۄشک گیٖل آسہِ ہے۔ پادشاہَن کٔرۍ صُبنٕے نفر، دوٚپنَکھ، "نیٖرِو سا آز، وٕچھِو سا تُہۍ کُنہِ جایہِ۔" تہٕ درٛاو یِم نفر۔ دَپان ہسا ژھانٛڈان ژھانٛڈان یِم وٲتۍ اَتھ مٲدانَس منٛز، یِمَن پیٚیہِ نظر، اَتہِ وٕچھُکھ خۄش لوٹ جوان پادشاہ۔ یہِ چھُ لۄکٹُے اوسمُت۔ ہوٚتہِ اوس أمِس پۄشاکا وۄشاکا تہِ ٹھیٖک، مگر تھکاوٹ۔ یہِ چھُ أتھی مگر وٕچھان، سونٛچان، دِوان نظرٕ پَتھ برونٛٹھ، اَتہِ ما چھُ أمِس کٕہٕنۍ؟ نہ۔ یہِ چھُ سونٛچان، بہٕ کیٛاہ کَرٕ؟ ہُمو ییٚلہِ آے، یِمو ییٚلہِ وٕچھ، آز چھُ واریاہ اَصٕل، یِمو تُج أمۍ، دِژ تھپھ تہٕ نیوٗکھ۔ دوٚپُس، ہے، یِم چھِ دَپان، ہے، تُہۍ کوٚت نِیِو مےٚ؟ دوٚپُس، ہے، ژےٚ چھُے، اَسہِ چھُ پادشاہ ییٚتہِ، ژٕ واتناوہوتھ أسۍ توٗرۍ، تَتہِ چھِ ژےٚ کٲم۔ مگر یِمو ہیٚژ نہٕ کینٛہہ، ژےٚ کیٛاہ چھُے کَرُن؟ واتنوکھ سا پادشاہ، ییٚلہِ پادشاہ نظرا دِژ، پادشاہ تہِ گوٚو خۄش، أمۍ دوٚپ، تہٕ آز چھُ واریاہ اَصٕل نفر اوٚنمُت أمۍ۔ اس لیے چھُ، یہِ گوٚو رُتُے۔ مگر پادشاہ ہسا آس ستھ ہرمہٕ، ستھ زنانہٕ آسہٕ أمِس۔ یِمن تہِ اوس پٮ۪وان یہِ وٕچھُن۔ أمۍ سوٗز گۄڈٕنِچی گرٕ واجِنۍ تہٕ دِژ أمۍ نظرا، دوٚپنَس، "آ، آز چھُو تۄہہِ کوٚرمُت کار اَصٕل۔ آز حظ چھُ کٲشِر پٲٹھۍ شِکار، یِمن چھُ پننہِ جایہِ شِکارٕے، تۄہہِ چھُو اوٚنمُت آز اَصٕل۔" اَصٕل۔ دوٚیِم تہِ سوٗزُن، یِتھَے پٲٹھۍ چھِ یِوان یِم شےٚ۔ شےٚ۔ اَوا، یِم چھِ سارے أمِس پَسنٛد کَران، دوٚپُکھ، "یہِ ہسا چھُ ٹھیٖک۔" وۄنۍ کٔر کٲم یِمو، لاسٹَس أنۍ أمۍ سٔتِم۔ سٔتِم۔ آ۔ ییٚلہِ سٔتِم اَکھ آیہِ تہٕ أمۍ دوٚپُس، "تہٕ تُل سا کھور ہاو یِکُن۔" أمۍ ہٲے کھور۔ یِم چھِ أمِس ٹھیٖک۔ دوٚپنَس، "اَتھٕ ہاو سا یِکُن۔" ہٲونَس اَتھٕ۔ ییٚلہِ أمِس اَتھَس وٕچھ اَکھ اوٚنٛگٕج ژھیٚنمٕژ، أمۍ کوٚر یہِ رِجٮ۪کٹ۔ دوٚپُن، "یہِ نہ سا لَگہِ نہٕ کینٛہہ۔" دوٚپُس، "کیٛاہ دٔلیٖل یُتھ جوان؟" دوٚپُن، "مگر تُہۍ دِیِو نظر، أمِس چھَنہٕ اَکھ اوٚنٛگٕج کِہیٖنۍ۔" تہٕ گوٚو۔ مگر پادشاہ چھُ أنٛدرۍ سونٛچان، دوٚپُن، "ہُہ مےٚ اوس ؤزیٖر پۄختہٕ، سُہ اوس وِزِ وِزِ وَنان، دَپان اوس، ہے، یہِ خۄداے چھُ کَران، تہِ چھُ کَران رُت۔ مگر اندازن ما کَرِ خۄداے رحم۔" أمِس تہِ گوٚو نہ وۄنۍ شک، یِم کیٛازِ چھِ مےٚ وٕچھان؟ أمِس تہِ گوٚو پننہِ جایہِ وۄنۍ۔ ٲخٕر کار ییٚلہِ پادشاہن وٕچھ، أمِس کٔرٕن نظر أمِس جوانَس، دوٚپُن، "چلو، یہِ بچوو خۄداے۔ تہٕ مگر وۄنۍ وٕچھو أمِس، یہِ کَتہِ چھُ آمُت بِچور، کیٛاہ دٔلیٖل چھَس، وۄنۍ کَرو أمۍ سُنٛد مولہٕ۔" تہٕ آو یہِ، دوٚپنَس، "ہے، ژٕ کَتہِ روزان، کیٛاہ دٔلیٖل؟" أمۍ ووٚنُس پننہِ شہرُک ناو، کَتہِ چھُس بہٕ روزان، کیٛاہ چھُس۔ تہٕ مگر بہٕ ہسا اوسُس شِکار کرنہِ درٛامُت یِتھ کٔنۍ، مےٚ ہسا پیوٚو شِکار جانور بٕتھِ، بہٕ ہسا گوٚوُس تٔمۍ سٕے عاشق۔ مُشتاق تہٕ مےٚ ہسا پیوٚو پنُن فوج لشکر سورُے۔ تہٕ اکھتُے اوس مےٚ ؤزیٖر تہٕ سُہ تہِ، مےٚ نہ سا روٗد نہٕ سۭتۍ کٕہٕنۍ۔ تہٕ مگر ہُہ کتھ ؤننَس نہٕ کینٛہہ۔ سُہ کیٛاہ اوس مےٚ وَنان، سۄ کتھ ؤننَس نہٕ کینٛہہ۔ أمۍ ہسا کٔر کٲم وۄنۍ تہٕ دوٚپُن پادشاہن، دوٚپنکھ، کٔرِو سا ییٚمِس، دِیِو سا کھٮ۪ن چٮ۪ن وٮ۪ن چٮ۪ن، یہِ چھُ تھوٚکمُت اَصٕل پٲٹھۍ۔ تہٕ بیٚیہِ کٔرِو کٲم، ییٚمِس گٔژھِو سا نفر کینٛہہ سۭتۍ وۄنۍ۔ ترٛٲیِن واپس۔ یہِ ترٛٲیِن سا واپس۔ واپس۔ تہٕ پننِس شہرس منٛز۔ تُلُکھ یہِ اَصٕل پٲٹھۍ تہٕ درٛایہِ أمِس نفر کینٛہہ سۭتۍ، کھٮ۪ن چٮ۪نا وٮ۪ن چٮ۪نا کٔرِتھ۔ راتس روٚٹکھا، دۄہس روٚٹکھا، دۄن دۄہن روٚٹکھا تہٕ کوٚرُکھ رۄخصت واپس۔ ییٚلہِ یہِ واپس ووت پننِس شہرس منٛز تہٕ دوٚپنکھ، سُہ ؤزیٖر بُلٲیِن سا بیٚیہِ۔ أمِس ؤزیٖرس ووٚنُن، دوٚپنس، ژےٚ کیٛازِ ژھُنتھس بہٕ ترٛٲیِتھ؟ دوٚپُس پادشاہن، بہٕ تھوٚکُس پتہٕ، بہٕ کیٛاہ کرٕ ہا؟ مےٚ روٗد نہٕ پتہٕ گُزارا کینٛہہ۔ سہارے روٗد نہٕ مےٚ کانٛہہ، طاقتٕے روٗد نہٕ مےٚ، نہ کھیوٚو کُنہِ جایہِ اَسہِ کینٛہہ، نہ چیوٚو اَسہِ کینٛہہ۔ وۄنۍ چھُو تۄہہِ اَتہِ پٮ۪ٹھ پانَس تام، مگر مےٚ روٗد نہٕ رفتارا پَتہٕ کِہیٖنۍ۔ کیٛازِ مےٚ ییٚلہِ پَتھ کُن تہِ دِژ نظر، فوج لشکر تہِ اوس سورُے فاقہٕ ہوٚت پیوٚمُت۔ پَتہٕ ییٚلہِ بہٕ تہِ پیوٚوُس، مےٚ کَرے کوٗشِش تۄہہِ پَتہٕ پَتہٕ پَکنَس، مےٚ تہِ اَندیو نہٕ پَتہٕ کینٛہہ تہٕ بہٕ تہِ ہسا۔ اچھا ٹھیٖک چھُ۔ مےٚ أنۍہوٗن سا سُہ پرٛون ؤزیٖر بُلٲیِتھ۔ ییٚلہِ پرٛون ؤزیٖر بُلٲیِتھ اوٚنُکھ تہٕ ووٚنُکھ أمِس، ہے، أمِس پادشاہن دوٚپنَس، ہے، بہٕ گٔیاس یِتھ کٔنۍ۔ تہٕ مگر آز کیٛاہ دٔلیٖل گٔے؟ أمۍ ووٚنُس اَمہِ ساتہٕ، دوٚپنَس، باسان یہِ خۄداے چھُ کران، تہِ چھُ کران رُت۔ تہِ چھُ کران رُت۔ دوٚپنَس، ہے، ژٕ چھُکھ وٕنکیٚس تہِ وَنان یی؟ دوٚپنَس، ہے، اَدٕ کیٛاہ وَنَے؟ خۄداے کرُن چھُ رُت، بہٕ کیٛاہ وَنہٕ؟ مےٚ چھُ تی یِوان اورٕ، بہٕ چھُس تی وَنان۔ دوٚپنَس، مےٚ کیٛازِ ژھُنُکھ ژٕ کٔڑِتھ؟ دوٚپُن، مےٚ ووٚن نا پاشا، خۄداے یہِ کران، تہِ چھُ کران رُت۔ دوٚپنَس، ہے، وۄنۍ سمجھاو تٔمِس۔ دوٚپنَس، پادشاہ، وٕچھِو، تۄہہِ ییٚمہِ ساتہٕ مےٚ چھُٹی کٔروٕ، تۄہہِ ژھیٚنوٕ اوٚنٛگُج، مےٚ دوٚپوٕ، یہِ خۄداے چھُ کران، تہِ چھُ کران رُت۔ اگر نہٕ تۄہہِ یہِ اوٚنٛگُج آسہِ ہا ژھیٚنمٕژ، تُہۍ کَتہِ بٔچِو وٕنکیٚس؟ دوٚپنَس، مےٚ باسان نہٕ بچومُت کینٛہہ۔ دوٚپنَس، آ، یہِ چھُ پوٚز۔ دوٚپنَس، دوٚیِم کَتھ چھِ وۄنۍ یہِ، وۄنۍ اگر نہٕ تۄہہِ کٔروٕ مےٚ چھُٹی، ییٚمہِ ساتہٕ مےٚ تۄہہِ چھُٹی کٔروٕ، مےٚ دوٚپ تَمہِ ساتہٕ تہِ پانَس سۭتۍ، یہِ خۄداے چھُ کران، تہِ چھُ کران رُت۔ تہِ چھُ کران رُت۔ کیٛازِ بہٕ اوسُے ژےٚ وفادار ؤزیٖر، بہٕ پھیرٕ ہا نہٕ پَتھ کینٛہہ۔ آ، بہٕ پَکہٕ ہا ژےٚ برابر توٚتام سۭتۍ، ییٚتٮ۪تھ ژٕ راتَس بیٚہکھ، تَتٮ۪تھ بیٚہمہٕ بہٕ تہِ۔ مگر خۄدایَس اوسُس نہ بہٕ تہِ بچاوُن۔ ژےٚ آوُے تیُتھُے اعلان، ژےٚ کٔرٕتھ مےٚ چھُٹی۔ تہٕ اس لیے وۄنۍ وٕنکیٚس بُلوتھِس وۄنۍ۔ تہٕ یہِ تہِ چھُ خۄداینٕے، یہِ تہِ کوٚر خۄداینٕے رُت۔ دوٚپنکھ، ہسا کٔرِو سا کٲم، کٔرِو سا یہِ واپس بیٚیہِ بحال۔ تہٕ بیٚیہِ کٔرِو سا وۄنۍ أمِس تنخواہ، یہِ أمِس اوس، أمِس کٔرِو سا اَمہِ کھۄتہٕ ڈبل۔ ڈبل۔ گوٚو اَتٮ۪تھ چھِ نیران کَتھ، یہِ خۄداوند کریٖم چھُ کران، تہِ چھُ کران رُت۔ تہِ چھُ کران سُہ رُت۔ تَتھ چھَنہٕ وَننُک ضروٗرت کینٛہہ۔ وۄنۍ چھُ کُنہِ ساتہٕ گژھان کینٛہہ پرابلم، چھَنہ گژھان؟ صحیح۔ باسان کینٛہہ اُکا دُکا واقعہ چھِ گژھان یا کینٛہہ تہِ واقعہ چھِ گژھان، مگر ییٚلہِ اَتھ تَتھ نظر دِمو، سۄ چھُنہٕ اَسہِ خۄدا کران کینٛہہ۔ تِم چھِ آسان اَسہِ پننہِ غلطی، سُہ چھُ اَسہِ پنُن کرُن آسان۔ مثلاً أسۍ کِتھ کٲٹھۍ چھِ یَتھ زندگی منٛز آسان پٔکمٕتۍ، اَسہِ کیٛاہ چھُ آسان، گۄناہ تہٕ ثواب تھاوو أسۍ أتھی فی الحال۔ صحیح۔ مگر أسۍ کرو کٲنٛسہِ کرو رُت، تَتھ کیٛاہ یی اورٕ؟ تَتھ یی رٕژر۔ تَتھ یی رٕژرٕے۔ خۄدا رٔچھِن اگر أسۍ کٲنٛسہِ کرو بد، اورٕ یی بدٕے۔ گوٚو نا جمع یی؟ بِلکُل۔ یِم زَن یِم واقعہ چھِ گژھان پَتہٕ کینٛہہ، کٲنٛسہِ چھُ تکلیٖف کران، کٲنٛسہِ چھُ کینٛہہ گژھان، کٲنٛسہِ چھُ کینٛہہ وجہ گژھان، تہٕ اَمہِ سۭتۍ چھُ پَتہٕ یہِ نَنان، نہ سا خۄداے ہسا چھُ کران صرف رُت۔ مگر ییٚمہِ ساتہٕ یَپٲرۍ خیال تھایہِ اِنسان، اگر تھایہِ یَتھ لۄکچارَس منٛزٕے زِندگی منٛز خیال کہِ میٛانہِ دٔسۍ گوٚژھ نہٕ کٲنٛسہِ تکلیٖف تہِ واتُن کینٛہہ۔ بہٕ گوٚژھُس صرف رُت کَرُن، میٛٲنۍ اخلاق گٔژھۍ رٕتۍ بَنٕنۍ، میون پَکُن گوٚژھ رُت بَنُن، میون ٹُکُن گوٚژھ رُت بَنُن۔ مےٚ گوٚژھ نہٕ کٲنٛسہِ ہُنٛد حسد یُن، مےٚ گوٚژھ نہٕ کٲنٛسہِ ہُنٛد بُغض یُن، بہٕ گوٚژھُس نہٕ کٲنٛسہِ ہٕنٛز وَناوٲنی کَرُن۔ مےٚ نِش مٲنۍ کٲنٛسہِ کَتھ تہٕ پَتہٕ گوٚژھُس نہٕ بہٕ یہِ بیٚیِس وَنُن۔ مان ژٕ، یِم چیٖز چھِ أمِس منٛز خوٗبی یِوان اِنسانَس۔ یِم گژھن أمِس منٛز خوٗبی بَننہِ۔ یِم چھِ أمِس منٛز رٕژر، ییٚمہِ ساتہٕ أمِس یِن، أمِس آسہِ نہٕ کھورس تہِ کوٚٹھ تیٚلہِ کینٛہہ۔ وۄنۍ چھُ کُنہِ ساتہٕ کٲنٛسہِ یِوان غُربت۔ غُربت آیہِ أمِس، مگر کیٛاہ تام دٔلیٖل چھِ أمِس آسان، کیٛاہ تام کوتٲہی چھِ آسان گٔمژٕ۔ تہٕ دوٚیِم کَتھ چھُ خۄداوند کریٖم دَپان، ہے نسا، أمۍ سُنٛد دِل وٕچھان، مطلب، یہِ چھُ وٕچھان أمۍ سُنٛد پَکُن ٹُکُن چھُ تیٚلہِ تہِ وٕچھان۔ مطلب، غُربت یِنَس تہِ چھِ واریاہ قٕسٕم۔ کٲنٛسہِ ییٚمہِ ساتہٕ غُربت چھِ یِوان، پَتہٕ چھُ یہِ اَتھ غُربتَس منٛز ییٚلہِ یہِ یِوان چھُ ہٮ۪نہٕ، خۄداوند کریٖم چھُ أمِس اَمہِ ساتہٕ تہِ ساتھ دِوان۔ تہٕ اَتھ منٛز چھُ وَنان اَصٕل، دَپان، بَنُن گُدرُن مُفُت چھُ آسان، واتہِ کانٛہہ اَتھ سۄکھنَسٕے۔ چیوٚو ساقیَن عشقہٕ وانَے، مویہِ تہٕ مٲرۍ پھۄتکُے مَسَے۔ تَتھ بَننَس چھُ وَنان، دَپان، ہے، یہِ نہ سا چھُنہٕ مُفُت أمِس کینٛہہ۔ نہ، نہ، یہِ بَنُن گُدرُن چھُنہٕ أمِس مُفُت کینٛہہ۔ أمِس ہسا چھُ اَمہِ منٛز خۄداوند کریٖم کیٛاہ تام دِوان۔ کٲشِر پٲٹھۍ اگر أمۍ کٲنٛسہِ آسہِ رُت کوٚرمُت، پَتہٕ ییٚلہِ أمِس غُربت آسہِ، سُہ چھُس نہٕ پَتہٕ کَرنٕے۔ گوٚو نہٕ أمِس یہِ تہِ ثبوٗت؟ مطلب، کٲنٛسہِ آسہِ اَتھٕ روٚٹ کوٚرمُت، یا مطلب، پننہِ جایہِ کوتاہ آسہِ یہِ کران، کیٛاہ آسہِ، کَمہِ طریٖقہٕ آسہِ یہِ کران، مگر پَتہٕ چھُنہٕ یہِ وٕچھان اَتھ اورٕ رٕژرا وٕژرا یِوان کِہیٖنۍ۔ ییٚمِس آسان أمۍ کوٚرمُت، تٔمِس آسان أمۍ کوٚرمُت پننہِ آیہِ حساب مدد، ہُہ یہِ، یا پَتہٕ چھِ أمِس اکثر لُکھ آسان گیلنٕے۔ چھُنہ؟ ہے، أمِس توٚگ نہٕ، اَتھ اوس أمِس ہُہ کَرُن، اَتھ اوس أمِس یہِ کَرُن۔ مگر اَصٕل بیٹھ چھَنہٕ پَتہ کینٛہہ، اَصٕل چھُ خۄداوندِ کریٖم کٲنٛسہِ یہِ اَنان۔ مگر أمِس چھُ کیٛاہ تام یہِ ہیٚچھناوان۔ اَتھ منٛز تہِ گژھِ نہٕ اِنسان گژھُن گۄتَن کینٛہہ، کُنہِ ساتہٕ چھُ غُربت یِوان۔ نہ، نہ، یہِ گژھِ اَمہِ ساتہٕ تہِ آسُن بَڑٕ اَصٕل سکوٗنَس منٛز۔ دَپہِ، اَتھ منٛز تہِ آسہِ رُتُے۔ کُنہِ ساتہٕ آیہِ أمیٖری، یہِ گژھِ دَپُن، اَتھ منٛز تہِ چھُ رُتُے۔ مگر یہِ گژھِ نہٕ آسُن، وۄنۍ ییٚلہِ أمۍ گۄڈٕنٮ۪تھ غُربت آسہِ وٕچھمٕژ۔ صحیح۔ پَتہٕ ییٚلہِ یہِ، مان ژٕ، أمیٖری وٕچھِ، رۄپیہِ 10 وٕچھِ، پَتہٕ گژھِ یہِ تَمی طریٖقہٕ، کَرِ تہِ یہِ، یِہوٚے کَرِ۔ صحیح۔ یِہوٚے کَرِ، ییٚمہِ گۄڈٕنٮ۪تھ آسہِ نہ سختی وٕچھمٕژ۔ پَتہٕ کَرِ یِہوٚے بیٚیِس، مطلب، ہیٚکہِ کَتھ ؤنِتھ، یِتھ پٲٹھۍ کَر، ہُتھ پٲٹھۍ کَر، یہِ نہ چھُ کینٛہہ پَرواے۔ کُلَس پٮ۪ٹھ ییٚتہِ چھُ اَمیُک مقصد چھُ سانہِ کَتھِ ہُنٛد یہِ کہِ یہِ ہسا چھُ خۄداوندِ کریٖم کران رُتُے یوت۔ بد چھُنہٕ کران کینٛہہ۔ یِتھ کٔنۍ أکِس مٲلِس ماجہِ بَچہِ چھِ۔ أمِس چھِ ژور بَچہِ، ترٛےٚ بَچہِ، پانٛژھ بَچہِ، کٔژ بَچہِ، کیٛاہ چھِس۔ مگر ییٚلہِ نظر چھِ دِوان مول موج یِمن بَچن پٮ۪ٹھ، چھَنہٕ اَکَے نظر آسان۔ کِنہٕ أمِس چھِ کینٛہہ فرق آسان؟ اگر بَچَس دَب لَگہِ، پانسٕے باسان تٔمِس۔ ہُم چھِنہٕ زٕرناونٕے۔ ما چھِ زٕرناوان؟ یا تکلیٖف آسہِ یا بیٚیہِ کینٛہہ آسہِ، مان ژٕ، یِمن چھِ کوٗشِش، نہ، ییٚمِس بَچَس سٲنِس گٔژھ سہوٗلیت واتٕنۍ، یہِ گوٚژھ رُت کَرُن، یہِ گوٚژھ رُت بَنُن، یہِ گوٚژھ رٕژرَس منٛز یُن، یہِ گوٚژھ کینٛہہ تعلیٖم گوٚژھ پَرُن۔ یِتھَے کٲٹھۍ چھُ۔ یِمَے چیٖز چھِ اَتھ منٛز ہیٚچھناوان اِنسانَس۔ یِتھ پٲٹھۍ یہِ چھُ مول موج چھُ بَچَس ہیٚچھناوان، یا مٲلِس ماجہِ چھُنہٕ بَچہٕ سُنٛد کینٛہہ تکلیٖف، یہِ چھُنہٕ زَران یہِ کینٛہہ۔ خۄدا کَتہِ زَرِ؟ أسۍ کَتہِ درٛاے؟ 70 ماجٮ۪ن برابر چھُ۔ 70 ماجٮ۪ن برابر، آ، یہِ چھِ کَتھ۔ یِتھَے کٲٹھۍ گژھِ نہٕ تۄہہِ یِم کَتھ پیٚنۍ یاد۔ 70 ماجٮ۪ن برابر کُس چھُ؟ خۄدا صٲب۔ خۄدا۔ پیار کَرُن أکِس بنٛدَس۔ یا رہبر۔ یِتھ پٲٹھۍ اکھ موج چھِ کوتاہ بَچَس لَلناوان۔ پانَے وٕچھ وۄنۍ 70 ماجٮ۪ن ہُنٛد کیٛاہ چھُ۔ دَپ خۄداوندِ کریٖم چھُ اَسہِ وٕچھان، دَپان چھُ، ہے، ذراتَس منٛز چھُ، وٕچھان چھُ اَسہِ۔ چھُ کَتہِ؟ چھُ تہِ پانَس نِش۔ یور چھُنہٕ دوٗرِ وూرِ کینٛہہ۔ نہ، دوٗر چھُنہٕ یہِ کینٛہہ۔ پانسٕے منٛز۔ نہ، یہِ چھُ نزدیٖک، واریاہ نزدیٖک۔ تہٕ مگر اِنسانَس گژھِ یہِ غور فِکر گژھُن۔ آوِ چھُ اِنسانَس یِم سونٛچ پٮ۪وان کَرٕنۍ، بہٕ گوٚژھُس کَرُن لۄکچارٕ پانہٕ پٮ۪ٹھَے رُت۔ غلط گوٚژھ نہٕ گژھُن میٛانہِ دٔسۍ کینٛہہ۔ آ، میٛانہِ دٔسۍ گوٚژھ نہٕ غلط تہِ گژھُن کینٛہہ۔ یِمَے چھِ کَتھٕ، خۄداوندِ کریٖم ہسا چھُ ہمیشہِ کران رُت۔ سُہ ہسا چھُ رٕژرَس سۭتۍ۔